شوایا نِوان، وامہٕ زا، پاوٕچ پٲٹھۍ وامہٕ زا۔ قبرِ۔ بیٚہہ۔ مہراجاے اوپوشانما تہٕ آتمنم نمہ۔ کیٛاہ تھایہِ؟ اہن سا۔ نہ، یہِ چھُ پَتہٕ تٔمِس دیُن۔ تٔمِس دیُن، تٔمِس چھُنہٕ یہِ۔ تٔمِس پَتہٕ دیُن۔ کیٛازِ نہٕ وۄنۍ یَتھ منٛز؟ تِکیٛازِ اَتھ گٔژھِتھ وۄنۍ 10 مِنٹَن گژھان جاے کَتھ آسہِ۔ پننہِ جایہِ بِہِو۔ بِہِو پننہِ پننہِ جایہِ۔ ڈرل کرناوُکھ، ڈرل۔ اگنے سرویدی۔ سرویدی سواہا۔ سوماے سرویدی سواہا۔ گندھروائے سرویدی سواہا۔ آشا پران پرجا۔ آشا پران سندوسا پران سندوسا پران پران۔ یَپٲرۍ، یَپٲرۍ، یَپٲرۍ۔ وۄتھ۔ وۄتھ۔ پَکھ، پَکھ، وٕچھ۔ وٕچھ، پَکھ، پَکھ۔ یَپٲرۍ۔ याति सर्वक्षिणः कीर्तिः यशः सोमप्रथमजमथ रात्रेय जनपद گژھ یِمن منٛز ییٚتہِ وَنان کیٛاہ کَرُن۔ نہ، یِمن ییٚتہِ وَنان۔ گوٚبرٕ والٮ۪ن۔ رَٹ بابا، یہِ چھُ ژےٚ گوٚمُت۔ رَٹ۔ آ، پانَس تام۔ میون تھٲوزیو تیٚلہِ۔ یہِ بیٚیہِ یہِ ناو تھٲوزیو۔ ییٚتہِ ما چھُ ناو؟ آے نہ ژےٚ یِم ٹیوٚک کَرٕنۍ کینٛہہ، رَٹ ژٕ یہِ۔ کُس چھُ؟ کٔمِس چھُ کَرُن یہِ؟ کَر ژٕ تہِ کَر ژٕ ٹیوٚک، ژےٚ چھُے نا ٹیوٚک کَرُن، ژٕ تہِ کَر۔ ڈیڈی آو؟ ڈیڈی آو؟ ڈیڈی۔ ڈیڈی چھُنہ برٛونٛٹھ۔ रक्षो नो ब्रह्म स, रक्षो नो ब्रह्म स। بیٚیہِ چھُ کینٛہہ؟ यदमहे प्रधानं यत्पुरुषेभिः मन्थासा सुबलासु पूर्णासु शत्रूणां बन्धासु मित्रूणां वधस्तव आयुः ऐश्वर्यं हितमस्तु जीवोत्तम सदस्य रक्षो नो बृहस्पति। स्वाहा। ओम अग्नये अग्नि धन्वति स्वाहा, सोमाय धन्वति, गन्धर्वाय धन्वति स्वाहा, आशा प्राण सन्नो सह प्राण। پَکھ ژٕ، پَکھ ژٕ، پَکھ ژٕ، پَکھ ژٕ یَپٲرۍ۔ پَکھ۔ اورٕ یہِ سا یَپٲرۍ پھِرِ۔ آ، لایف بوے سُہ چھُ ییٚتہِ۔ یہِ کوٚت یہِ؟ پَکھ ژٕ بابا، دٔچھِنۍ دٔچھِنۍ کھۄر ژٕ یَتھ پٮ۪ٹھ پَکھ۔ کٔژ پھیرٕ چھِس کَرٕنۍ؟ آ، سا وٕنی کٔر۔ تھاو سا دٔچھِنۍ دٔچھِنۍ۔ آے وَنان بایا راے راے مےٚ کَکا جِنی وَیَم تہٕ اَرمِنیا ییٚتہِ دِو ییٚتہِ آسہِ اَرمِنیا تو دِو کَنیٛایم اَگنیٛا پنٛژاہ ییٚتہِ اَنُن سا لایف بوے۔ بیٚیہِ کیٛاہ چھُ لایف بوے؟ پَکُن۔ دٔچھُن کھۄر تھٲیِو کالجَس پٮ۪ٹھ۔ ژٕ چھُکھ ژےٚ لایف بوے؟ مان ژٕ اچھا۔ باقٕے۔ وَن سا۔ پَکھ ژٕ یَپٲرۍ۔ یِمَن منٛز باگ۔ منٛز بیٚیہِ روزُن۔ رَٹھ ژٕ یہِ لایِٹ وۄنۍ اَتھَس کٮ۪تھ۔ منٛز باگَن، منٛز باگَن، منٛز باگَن روزُکھ۔ پَکھ یَپٲرۍ پَکھ، ہُپٲرۍ پَکھ، أتھی پٲٹھۍ روز منٛز باگ۔ پَکھ یِتھ پٲٹھۍ۔ روز ییٚتہِ۔ روز ییٚتہِ۔ تُہۍ پٔکِو منٛز، تُہۍ یَتھ پٮ۪ٹھ تھٲیِو کھۄر۔ کیٛاہ سا چھُے ژےٚ ناو؟ بابا۔ نام بتاؤ بھائی، نام۔ ہاں؟ سنجے۔ گوٚتُر کیٛاہ چھُ؟ اگنِرما پتہٕ اگنِرما، دھنیما، دھنینتم، پروش، جیوپتنی، بھویاسم، ایم، ناری، پرتویکت، سنجیو کُرواس، مان ژٕ لایف۔ گرٛہیبھیاہ سواہا۔ پتہٕ سوما جاتینتم انیا جاتمتم کروچے جیوپتنی بھویاسم۔ دٔچھِنۍ، دٔچھِنۍ۔ ییٚتہِ منٛز کیٛاہ، ییٚتہِ منٛز کیٛاہ چھُ؟ کیٛاہ ییٚتہِ چھِ ییٚتہِ منٛز ترٛٲوِتھ؟ ییٚمِس آے۔ رسے اَتھ۔ آ، رسے۔ اگنِشٹانے پرٛوَزنِتھ۔ کلپیان سواہا۔ کاما پریچتے مانس پدمناکم انلیپے مانوایو۔ پنچ پنچ میابیا شیٹھ گرس منٛز لگہِ نہٕ ژوٗر کرُن۔ شاباش۔ بیٚیہِ راے پوٗچھِ، سٲری عبادت گژھِ برابر کرٕنۍ۔ پنچ دریمیشو سارنٕے سۭتۍ گژھِ سلوٗک تھاوُن۔ شیٹھس سۭتۍ بھید بھاو لگہِ نہٕ تھاوُن۔ سَتہٕ دُرگا شیٹھس سۭتۍ سارنٕے سۭتۍ بہتر سۭتی پکُن۔ سَتہٕ دُرگا پنُن شریٖر تہٕ بٹا تہٕ شُرٮ۪ن گژھِ مانُن ہیوٗے۔ اَتھ چھِ سارنٕے یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ پَتھ ہیوٚر پَتھ، پَتھ کَلچَر کُن پَتھ تہِ کیٛاہ؟ پُشیما پرمیشور پاتھ، ارندتی پُشیما پرمیشور، پُشیما پاتھ، پُشیما پاتھ، پُشیما پاتھ، پُشیما پاتھ۔ شال ہے بوٚرُتھ۔ اگنی وایو سینا برہم پرجاپتی پراجپتی اگنی وایو۔ پکان۔ آ، یہِ پرٛایچِت چھُ دَپان چھُ پکان، پکان، یہِ گوٚو پرٛایچِت۔ یہِ چھُ ضروٗری یَتھ آسان۔ پَتہٕ پوٚز، نایہِ چھُ کھوٚتُس۔ ییٚلہِ بَچے، ییٚلہِ ترٛٲیہِ مَرا، ییٚلہِ مامرا، بس، آ، ہا، ہا۔ तथा उपरि श्रीयुक्तः पुरुषः अग्निर्भ्ये देवतासरत्नरत्न त्रयमान गाम के یہِ ترٛاوان کیٛاہ تہٕ ترٛاوُن نہٕ۔ یہِ تہِ ترٛاوِ، یہِ ترٛاو ژٕ تہٕ کیٛاہ یہِ ترٛاوِ؟ ओम अग्निरायतो प्रथमा इति सर्वेण अग्निरायतो प्रथमा देवो तन्तानां प्रथमां यत्तु सर्वायो अग्नि नारायण ये त्रयीतान प्रेतान प्रजापति स्वाहा माता वायु प्रायश्चित्त धन्यवाद प्रायश्चित्त सूर्य प्रायश्चित्त धन्यवाद प्रायश्चित्त चंद्रमा प्रायश्चित्त धन्यवाद प्रायश्चित्त विष्णु प्रायश्चित्त धन्यवाद प्रायश्चित्त विष्णु प्रायश्चित्त धन्यवाद प्रायश्चित्त। کم کم پکہٕ وۄنۍ۔ وۄنۍ چھُ مَران۔ بس، 50 بس۔ وۄنۍ چھُ؟ کیٛاہ چھُ؟ وۄتھ سا، ژٕ ترٛاوَکھ نا۔ کیٛاہ، آیہِ نا، آیہِ نا۔ اچھا، یِہوٚے ترٛاو، یِہوٚے تہٕ وۄتھ سا یارٕ، کٲم کَرے۔ کیٛاہ چھُ شرارت؟ کیٛاہ چھُ یوٗت چھُ؟ مگر مسلہٕ چھُ یہِ جیمٕس بانڈ۔ مےٚ چھُ فاینانشل یِہوٚے۔ میون فاینانشل چھُ یِہوٚے۔ وٕچھ، 200 رۄپیہِ، 200 رۄپیہِ کٔڑۍ مےٚ۔ 200 رۄپیہِ کَڑ۔ اَدٕ یہِ چھُ۔ ہَتھ سا۔ رَٹ سا۔ گُلاب چھُ مےٚ باسان۔ اَتھ منٛز 50 مِنٹ چھِ پوٗرٕ شیرُن۔ تھاوو گُلاب تھاو اَتھ منٛز۔ اَتھ لٔگۍ نا 50 مِنٹ پَکان آب۔ کوٗتاہ خطرٕ؟ مہراج اوس تُہُنٛدُے گِنتی کٔرِتھ۔ نہ، یہِ وَن ترٛاو اَتھ رُمالہِ سان نہ، رُمال مہٕ کر ژٕ۔ ڈوٗنی، ڈوٗنۍ ترٛاو ژٕ ڈوٗنۍ، یہِ۔ اَن رُمال یوٗرۍ۔ شاباش۔ ژےٚ چھےٚ نا؟ ڈٮ۪کس کٔرِو، ڈٮ۪کس، ڈٮ۪کس، ڈٮ۪کس۔ ڈٮ۪کس کٔرِو ما۔ پتہٕ کیٛاہ کران؟ یہِ چھُے ژےٚ رَٹُن۔ یہِ آے تۄہہِ نِش۔ رَٹ سا بابا۔ رَٹ۔ کوٚت کٔرِو تُہۍ ؤنِو؟ اکھ، اکھ، وَل۔ اکھ، اکھ۔ اوم رام ہرے کرشن، ہرے کرشن۔ وۄتھ کٔرِو آرام، 2:30 بجہِ۔ وۄتھ سا، ژٕ کیٛاہ؟ سواہا۔ تٔمِس چھا ووت کانٛہہ شیٚے چھِ ژٕ وَن سا۔ اَنُن چھُس تۄہہِ پَتہٕ۔ اَہَن مہراج، اَتہِ کیٛاہ دۄہَس دۄہَس گژھِ وۄنۍ دَجہِ ییٚتی نہ ییٚتٮ۪تھ اَنُن۔ وۄتھ سا ہے۔ ہے۔ ؤلِو بِہِو، ؤلِو بِہِو تُہۍ تہِ۔ مۄکلیو پرٛاشچِت، مۄکلیو۔ میون چھُ مۄکلیو۔ آ۔ تُہۍ کھیٚیِو وۄنۍ، تُہۍ کھیٚیِو۔ پرٛاشچِت مۄکلیو۔ وَل، وَل سا۔ اَکھ واجہِ روٚن نا۔ وَل سا، ژےٚ کوٚت ژےٚ؟ اچھا، جس وقت وہ چاول لانے ہیں نا، چاول سے نہیں کھا رہے، چاول بنائے ہیں؟ ہاں؟ سفید چاول نہیں بنائے؟ یہِ ما چھِ یِہوٚے کران۔ یہِ ما چھِ یی کران، تہٕ مگر پکو، پکو۔ اچھا، ایک چیز کرو۔ دم آلو اور پنیر اور نذرو یخنی۔ تین چیزیں لاؤ۔ تین کام۔ کانٹریکٹس منٛز وۄنۍ چھُ۔ ایک کلاس۔ وۄنۍ چھُنہٕ یہِ ہسا یہِ کِہیٖنۍ۔ چلو۔ تٔمِس تہِ آپریشن ژٕ۔ گۄڈٕ ییٚمہِ آپریشن سۭتۍ گوٚو اور لگاو۔ ڈالو، ڈالو، ڈالو۔ نظر ڈالو، نظر ڈالو۔ ہاں، نظر ڈالو۔ اسی میں ڈالو نا۔ پانے دم آلو۔ وہ دم آلو بھی ڈالو نا، پنیر بھی ڈالو نا۔ یہ کیا ہو گیا؟ چلو، چلو۔ پنیر بھی ڈالو۔ کو دو نا، کانچی کو، چمچے کو دو نا۔ دے دو نا۔ وہ بھی ڈال دو۔ دے دو چمچ ان کو دے دو۔ سب ڈال دو۔ چلو۔ یہ دو، دو جائے تھالی چمچہ۔ چمچ دے دو، چمچ کہاں گیا؟ وہ لا رہا ہوں میں چمچ۔ نہ، اس کو ادھر کر دو۔ سبزی اس میں کھلاؤ ان کو تھوڑا۔ وہ کھانا ہی چیز کھانا نہیں۔ کیا اس کی دے؟ سبزی سۭتۍ۔ اوکُے اوکُے کھیٚیِو سا، أسۍ کھیٚیِو۔ اچھا نہ گوٚو۔ اچھا، آو، آو، آو۔ وہ کہاں گئے پتہ؟ ہاتھ صاف۔ ہاں، ہاں، بولو۔ اس کو ہاتھ دھو لو۔ اسی تھالی میں۔ اسی تھالی میں۔ تُل سا ژٕ تہِ پوش۔ بیٚہہ بیٚہہ پَتہٕ۔ کھڑے ہو کے۔ अहं गर्भो अहं जीव, अहं प्रजा, अहं पुत्रान्। منگلم تہٕ بھارتیا برہمیا کُروتوا وما یتھا وما یتھا یتھا گنگا گاندھاری یتھا منگلم۔ لکشمی یتھروا سکل گن منگلم پرندورتا گایتری وجیات منگلم بھارت ساری روشنی پروتا یتھا سوہا گایتریات سیتا یتھا دشرتھ کیٛاہ پَرٕ؟ یا کیٛاہ پَرٕ؟ بدل یَتھ پَرٕ۔ آ، شِو پوٗزا چھِ، کیٛاہ پَرٕ؟ مےٚ وٕچھ کُنہِ جایہِ پَران۔ اچھا، بیٚیہِ چھِ لڑکی نِنۍ زنان۔ گرِ اگر اَسہِ تہِ آسان راتَس وٕچھِتھ، تِمن تہِ بَنہِ ہے ناشتہٕ۔ قٕسمت ما اوسُکھ؟ تِم چھِ گرٕ، تِم چھِ یِمن وَنان راتھ مےٚ ژار پَتہٕ، بہٕ چھُسا بادیان۔ اَمے کھۄتہٕ اوسُس بہٕ کران دَبٲیِتھ، بہٕ وَنہٕ ناشتہٕ چھُ صُبحَس کھیوٚن أتھی۔ ہے، ییٚمِس چھُنہ۔ گیا تھا۔ فرق کیا پڑے گا؟ جب انڈا کھایا تو میٹ بھی وہی ہے۔ ہاں۔